بیان سپدن سپارن منٛز۔ بہر تِہُنٛدُے چھُ از قرآن بیان سپدن سپارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جاں نثارن منٛز۔ حضورن ہٕنٛدی سٮ۪ٹھاہ اسرار چھِ زانٕنۍ سٮ۪ٹھاہ دُشوار۔ حضورن ہٕنٛدی سٮ۪ٹھاہ اسرار چھِ نا زانٕنۍ سٮ۪ٹھاہ دُشوار۔ ابو بکرن مگر زٲنی ژٕ وٕچھی لۄکٹٮ۪ن اِشارن منٛز۔ ابو بکرن مگر زٲنی ژٕ وٕچھی لۄکٹٮ۪ن اِشارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جاں نثارن منٛز۔ تِمن وٕچھ تاجدٲری کیٛاہ، حضورس جاں نثٲری کیٛاہ۔ تِمن وٕچھ تاجدٲری کیٛاہ، حضورس جاں نثٲری کیٛاہ۔ گواہ چھی اتھے، گواہ چھی غارِ ثور تتھ، ژٕ وٕچھی مکہ کٮ۪ن غارن منٛز۔ گواہ چھی تتھ، گواہ چھی غارِ ثور تتھ، ژٕ وٕچھی مکہ کٮ۪ن غارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جاں نثارن منٛز۔ چھُ جٲہِل دولتِ دُنیا سکوٗنِ دِل بٔلی سمجھان۔ چھُ جٲہِل دولتِ دُنیا سکوٗنِ دِل بٔلی سمجھان۔ ابو بکرن یہِ سورُے لوٚب نبی سٕنٛدنٕے نظارن منٛز۔ ابو بکرن یہِ سورُے لوٚب نبی سٕنٛدنٕے نظارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جاں۔ خلیفن ژورنٕے افضل چھُ زانُن بس ابو بکر۔ خلیفن ژورنٕے افضل چھُ زانُن بس ابو بکر۔ رٹُن اول چھُ ظٲہِر تہٕ باطن سٕے شُمارن منٛز۔ رٹُن اول چھُ ظٲہِر تہٕ باطن سٕے شُمارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جاں۔ علی مولا پنُن زانُن پنُن یاور۔ علی مولا پنُن زانُن، عمر زانُن پنُن یاور۔ ابو بکر تہٕ بیٚیہِ عثمان چھِ یِم شوٗبان ستارن منٛز۔ ابو بکر تہٕ بیٚیہِ عثمان چھِ یِم شوٗبان ستارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جان۔ چھُ سرفرازس کتھا یِزٕے، تٔمِس بٔڑ مِنتھا یِزٕے۔ چھُ سرفرازس کتھا یِزٕے، تٔمِس بٔڑ مِنتھا یِزٕے۔ کرم چھُس یارِ گارن ہیوٚر تہٕ تی باوان اشعارن منٛز۔ کرم چھُس بس، کرم چھُس یارِ گارن ہیوٚر تہٕ تی باوان اشعارن منٛز۔ ابو بکر چھُ یارن منٛز حضورس جان۔ پروردگار سٲنۍ منقبت پرٕنۍ قبول۔